روٗزِتھ پجٲش یِوان۔ دِوان گوشوار دوٚر صاحبِ ہوشن، دِوان گوشوار دوٚر صاحبِ۔ بوٗزِتھ بجوش یِوان گوہر شناسی، بوٗزِتھ بجوش یِوان گوشوار۔ دِوان گوشوار دوٚر صاحبِ ہوشن، دِوان گوشوار دوٚر صاحبِ ہوشن۔ صلوات۔ اللهم صل على محمد۔ یِوان گوہر شناسی بوٗزِتھ بجوش یِوان۔ یِوان گوشوار۔ اکھ چھُ اتھ گوشوار بناوان، اتھ دورس منٛز کران استعمال، اتھ واجہِ منٛز کران استعمال، نیکلسس منٛز استعمال کران، دِوان گوش زمانی۔ اکھ چھُس گوشوار بناوان، دِوان گوشہِ۔ ییٚمہِ ساتہٕ صاحبِ فہیٖم یہِ میون کلام چھُ بوزان، میٲنِس أکِس أکِس جملس ییٚمہِ ساتہٕ سنان چھِ، وارٕ چھِ بوزان، گوش چھِ دِوان، کن چھِ تھاوان، بوٗزِتھ بجوش یِوان گوہر شناسی۔ ییٚمہِ ساتہٕ یہِ بوزان چھِ، گوہر شناس، اہلِ ہوش، صاحبِ فہیٖم، یِہٕنٛدۍ دِل چھِ مسرت لبان۔ کیازِ قرآن چھُ، "انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم واذا تليت عليهم زادتهم ايمانا وعلى ربهم يتوكلون۔" انما المؤمنون اذا ذكر الله، با ایمان لوٗکھ، در حقیقت لوٗکھ چھِ تِم یِم ذِکرِ خۄدا کران۔ یِہنٛدِ ذِکرِ خۄدا کرنہٕ سۭتۍ چھُ مؤمنن ہُنٛد دِل خۄش گژھان، مسرت لبان۔ یِم لوٗکھ پانس منٛز خوفِ خۄدُک اثر کران، تِمن کیٛاہ چھُ سپدان؟ وَإِذَا تُلِيَتْ عَلَيْهِمْ زَادَتْهُمْ إِيمَانًا وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ۔ تِہنٛدسٕے ایٖمانس منٛز چھُ اضافہٕ گژھان، تِہنٛدسٕے ایٖمانس منٛز چھِ ہُرٮ۪مٲنی گژھان۔ اور تِمے لوٗکھ چھِ، وَعَلَىٰ رَبِّهِمْ يَتَوَكَّلُونَ، تِمے لوٗکھ چھِ خۄدایس پٮ۪ٹھ توکل کران۔ ٹھیٖک ؤنِو۔ یا اللہ، ژٕ جوہری تہٕ غرض نِش منزہ، فیضا یَلہٕ ترٛٲیِتھ، جٲری چون گوٚو، اَتہِ چھُ ثٲبِت گژھان، تُہۍ چھِو نہٕ پانہٕ وَنان، تُہۍ چھِو دَپان ذٲکری گژھِ سورُے ترٛایہِ مےٚ اوٚڑ۔ پٔرِو صلوات۔ یا اللہ، ژٕ جوہری تہٕ غرضہٕ نِش منزہ، یَلہٕ ترٛٲوِتھ فیضا جٲری جان۔ جٲری چھُ پہچان کران، یہِ چھُ پہچان کرٕنۍ زانان۔ مگر یا اللہ، ژٕ جوہری، ژٕ چھُکھ ساروی کھۄتہٕ بوٚڑ جوہری۔ ژےٚ چھے پتہ کُس کیٛاہ چھُ، سیاہ کیٛاہ گوٚو تہٕ سفید کیٛاہ گوٚو۔ کیٛازِ قرآنٕے چھُنا، یعلم ما یلج فی الارض وما یخرج منها وما ینزل، سورہ حدیدٕچ ژوٗرِم آیت۔ یعلم ما یلج فی الارض وما یخرج منها وما ینزل فیہا۔ یعنی خۄداے چھُ زانان کُس چیٖز چھُ زٔمیٖن منٛز دٲخل گژھان، کُس چیٖز نیرِ زٔمیٖن منٛز، کُس چیٖز چھُ آسمانس پٮ۪ٹھ، کُس چیٖز وَسہِ۔ اے لوٗکو، تُہۍ ییٚتہِ تہِ روٗزِو، خۄدا چھُ تُہنٛدۍ سیٖنن ہٕنٛدۍ راز زانان۔ یا 13ہِم، صحیفہ سجادیُک 13ہِم دعا چھُ امام زین العابدین فرمان، اللہم یا منتہی مطلب الحاجات، خدایا، ژٕ چھُکھ ٲخری منزل۔ ہے، چٲنسٕے بارگاہس منٛز چھُ حاجت طلب، و یا من عندہ نیل الطالبات۔ یعنی چٲنسٕے بارگاہس منٛز چھُ حاجت، یعنی ژےٚ نہٕ کٕہٕنۍ حاجت، مگر ژےٚ کُن چھِ سٲری حاجت۔ کٔرِو سوال۔ یعنی چانہِ یہِ فیض کیٛاہ چھُ کران؟ یہِ چٲنۍ رحمت کیٛاہ چھِ کران خدایہِ؟ چانہِ نَیہِ سان احسان، چانہِ نَیہِ سان قطرَے نَیہِ سان، دُر ثمینو سپنان، دُر ثمینو۔ اے پاک پروردگار، ییٚلہِ ژٕ رحمتِ باران، یعنی نیسان عطا چھُکھ کران، یعنی سمندرس منٛز ییٚمہِ ساتہٕ یہِ نیسان یہِ پٮ۪وان چھُ، پتہٕ چھِ کینٛہہ قطرٕ رحمتٕکۍ آسان۔ اتھ منٛز چھِ اکھ قطرٕ یہِ ہٲنٛگِن چٮ۪وان۔ یعنی قہرتن چھُ آسان أمۍ سُنٛد کمر بنٛد، یُتھُے یہِ قطرٕ چھُ چٮ۪وان، أمۍ سُنٛد کمر چھُ یَلہٕ گژھان تہٕ لال تہٕ جوہر چھُ نمودار۔ صلی علی محمد و آل محمد۔ معبود دِتہٕ میٲنِس عشقِ شورس گوہر شیرِ نوک نما۔ گوہر شیرِ نوک نما۔ معبودا دِتہٕ میٲنِس عشقِ شورس شیرینُک نما گوہر شیر۔ یعنی ژٕ چھُکھ خدایا نُنہٕ عشس تٲثیٖر بدلاوان۔ خدایا، میون یہِ کلام چھُ پھُٹمُت، یہِ کلام چھُ داغدار۔ وۄنۍ گژھٕ بہٕ تیٚلہِ مقبوٗل، ییٚلہِ ژٕ اَتھ کلامس منٛز پنُن میچھر ترٛاوکھ، ییٚلہِ ژٕ اَتھ یہِ میون یہِ نُنہٕ اوٚش، یہِ پروردگارا میٲنۍ ناقص عمل، ییٚلہِ ژٕ یہِ داغدار نِشہِ پاک تھاوکھ، ادٕ گژھٕ بہٕ مقبوٗل، ادٕ کرکھ، ادٕ گژھٕ بہٕ دُنیاہس منٛز مشہوٗر۔ کران مقبوٗل ناقٲبلنٕے، کران مقبوٗل یِمن اَتھ سکت چھے آسان، یِمن نہٕ تھوٚد وۄتھنس کُن سُم ہٮ۪کتھ چھے آسان، کران مقبوٗل، ژٕ چھُکھ تِمن مقبوٗل کران۔ یعنی وُکتھٕے یِمن نہٕ آسان چھُ۔ ژےٚ چھُے یہِ طاقت، ژٕ چھُکھ تِمن مرتبہٕ کران عطا۔ ژٕ چھُکھ تِمن شہرت کران عطا۔ معبوٗد، دِتہٕ میٲنِس عشقی شوٗرس گوہر شیٖرنُک نما، گوہر شیٖرنُک نما۔ ناقٲبلنے کران مقبوٗل۔ وۄنۍ اگر چانہِ حُسنِ قبوٗلُک یہِ میانٮ۪ن نحیٖف ضعیٖف اعمالن پٮ۪ٹھ آسہِ، تیٚلے سپدٕ بہٕ سۄرخ روٚخ پگاہ روزِ محشرس منٛز۔ تیٚلے ہٮ۪کہٕ بہٕ چٲنہِ بارگٲہی منٛز وُترِتھ، کیازِ چون عدل چھُ سخ۔ توے ٲسۍ امام زین العابدین علیہ السلام وِزِ وِزِ ونان، "رب عاملنا بفضلک ولا تعاملنا"، کیازِ عدل چھُ واریاہ سخ۔ عدلس اگر کٲم ہیٚیہِ، تیٚلہِ ترٛٲیی پگاہ بنٛد سٕنٛز نٮ۪ماز، بیٚکہِ سایڈٕ ترٛایہِ امیر المومنین سٕنٛز نٮ۪ماز۔ توے چھِ ونان فضلس ہیٚیہِ زِ کٲم۔ مصنف تہِ ونان، مےٚ چھِ ناقص عمل، مےٚ چھِ نحیٖف اعمال، مےٚ چھِ نحیٖف وصف، مگر اگر ژٕ رحمتُک سایہِ یِمن میانٮ۪ن نحیٖف ضعیٖف عملن پٮ۪ٹھ ترٛاوکھ، تیٚلے ہٮ۪کہٕ بہٕ چٲنِس دربارس منٛز۔ ؤلِو عزادارانِ حسین، یِتھ کٔنۍ أمِس صاحبِ مضموٗنس دعا گوٚمُت قبوٗل، یہِ تہِ منٛگان دعا، أمِس گوٚمُت قبوٗل۔ اَسہِ تہِ گژھِ، اگر أسۍ پنٕنۍ دِل پھٕٹراوو، یَو خالق کرِ سون دعا۔ کیٛاہ دعا چھُ منٛگان؟ خدایا چھے شفیع عرشُک گوشوار امام حسین۔ گنڈ تام۔ مےٚ تہنٛزے رزِ گنڈ تہٕ بہٕ چھُسکھ آویزان، ہٮ۪کہٕ نہٕ دوٗرٮ۪ر تُہُنٛد، بہٕ چھُسکھ آویزان۔ شفیع چھِ یِہوٚے امام حسین علیہ السلام۔ سانٮ۪ن گۄنہَن کر وۄزران۔ از نارِ جہنم دِ نجات۔ جوانِ مرگ نِش تھاو محفوظ۔ دپان حضرت ام سلمہ کران بیان۔ اکہِ دۄہ ہسا ٲسۍ پیغمبر نازنین حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم سٮ۪ٹھاہ تھٔکۍمٕتۍ۔ دوٚپنم، اے سلمہ، اگر مےٚ ژھانٛڈنہِ آز کانٛہہ یی، دٔپزٮ۪کھ رسول صلی اللہ علیہ وسلم چھُ منع کوٚرمُت آز کٲنٛسہِ ژھانٛڈنس۔ دوٚپان، أتھۍ منٛز آو امام حسین علیہ السلام۔ بٲے دِدِ ووٚنُن، بٲے دِدِ، بٔڈۍ بب چھا ییٚتہِ؟ دوٚپنس، اَوٕ حسین ییٚتہِ چھِ۔ دوٚپنس، کتہِ چھِ؟ دوٚپنس، اے حسین، آز چٲنۍ بٔڈۍ ببن منع کوٚرمُت کٲنٛسہِ ژھانٛڈنس۔ دپان درٛاو امام حسین۔ ٹھہریو۔ بٲے دِدِ ووٚنُن، بٲے دِدِ، بٔڈۍ ببس ؤنۍزِ، یہِ چھُ مدیٖنہٕ، یہِ چھُنہٕ کربلا۔ وۄنۍ أنٛدرٕ بوٗز جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ دوان دوان آو حضرت سلمس نِش آو۔ سلمہ، یِم کم ٲسۍ؟ دوٚپُس، یہِ حظ اوس تُہُنٛد پارٕ جگر، تُہُنٛد لۄکُٹ جگر۔ ژےٚ کیٛاہ ووٚنتس؟ دوٚپُس، مےٚ حظ ووٚنُس تُہٕنٛدِ فرمانہٕ مُطٲبِق، آز چھُ یہِ بٔڈۍ ببن منع کوٚرمُت سمکھنس۔ دپان 13 قدم کٔڑۍ پیغمبر نازنینن امام حسینس تام۔ کیٛاہ چھُ ونان؟ اے حسین، صبر کرکھ نا، ٹھہرکھ نا۔ دپان ٹھہریو امام حسین۔ بٔڈۍ ببس کُن ووٚنُن، بٔڈۍ ببا، یِم 13 قدم والے میدانِ کربلاہس تام۔ دپان امہِ پتہٕ ژون پننِس حجرس منٛز۔ بار اوس دِتھ، مےٚ ہسا دیُت کن، مےٚ زون یا چھُ ودان امام حسین، یا چھُ ودان پترٕ مول۔ ییٚلہِ مےٚ بار مُژُر، مےٚ وُچھ حضرتن امام حسینس پرٛون جامہٕ لوگمُت، امام حسینس بوسہٕ دِوان، امام حسینس میٖٹھۍ دِوان۔ مےٚ کوٚرمس عرض، حضرت، تُہۍ کیٛازِ چھِو تَنہِ بوسہٕ دِوان امام حسینس؟ دوٚپُن، اے سلمان، چھے نا خبر، بہٕ چھُس دِوان امام حسینس تتھ تتھ جایہِ بوسہٕ، یتھ شمشیر لاینس، یتھ تیٖر لاینس۔ آے ؤنِتھوس آگ سان۔ امان مصیبتان واتو۔ تہِ لَدِ تھکھکھ دِتھ چاکھا باکھا ترٛٲیتوس۔ کیٛاہ پیش امام حسینس آگ سانیو، کیٛاہ کیٛاہ پیش اوے شفیع۔ ییٚتہِ کۭتیٛاہ کورِ مٲلۍ چھِ، ییٚتہِ کۭتیٛاہ پۄترٕ مٲلۍ چھِ، ییٚتہِ کۭتیٛاہ ریشہِ سفید چھِ۔ آگ سانیو، کیٛاہ کیٛاہ پیش اوے شفیع۔ ژےٚ لۄکچار۔ ژےٚ لۄکچار۔ اگر کانٛہہ یہِ بُزرگ چھُ یِوان، اگر یتھ جایہِ بُزرگ کانٛہہ یِیہِ، توتہِ دَپس احترامس تھاونس پتھ کُن جاے۔ مگر امام حسینس کیٛاہ احترام کوٚرُکھ؟ آگ سانیو کنیان تہٕ گرٛاس کٔتھۍ کُلٮ۪ن ہے؟ آے ننہٕ وول نیوٗ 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 گرٛاس کٔتھۍ کُلٮ۪ن ہے؟ آے ننہٕ وول۔ أمِس یتیٖمس کیٛاہ کوٚر؟ آے آگ ساجو یتیٖم۔ ییٚمہِ ساتہٕ کٔڑِکھ آیو رسول۔ جناب زینبس چھُنہٕ کٕہٕنۍ۔ صرف چھُ پننہِ دٲے امام زینب۔ اما، اما، امام زین العابدینس چھِ آمٕژ زنجیٖر کٔرِتھ۔ بیٚیہِ چھِ أمِس تاجیدارس تازیانہٕ لاگان۔ دَپان نظرا تہٕ امام حسین نِش چھُ کوٚر۔ جناب زینبس پۄپھتٕرِ ووٚنُن، دوٚپنس، پۄپھتٕرۍ، بٲے جانس چھےٚ زوٗن لٔجمٕژ۔ کیٛاہ چھِ ودان؟ پۄپھ دٮ۪دیو، مرگن تہٕ ہراے کوٚر پۄپھ دٮ۪دیو۔ تہذیٖب، تیٚلہِ کُس یِیہِ پۄپھ دِنہِ؟ نتہٕ یِیہِ نا۔